الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یُس سبق حظ چھُ درخت کی پکار، یِم اَسہِ گۄڈٕنیُک سوال تَمِکۍ ژور پارٹ کٔرۍ، وۄنۍ چھُ اَسہِ سوال نمبر 3 آز۔ تہٕ یہِ چھُ مےٚ حل تھوٚومُت کٔرِتھ۔ یہِ چھُ مثال دے کر الفاظ بنائیے، بۄنہٕ کَنہِ چھِ مثال تۄہہِ تہٕ ہٲیِتھ، پَتہٕ چھِ بَناوٕنۍ لفظ۔ مثال چھِ دائیں جمع بائیں برابر دائیں بائیں۔ پَتہٕ چھُ آگے جمع پیچھے، سُہ کَتھ برابر گوٚو؟ اوپر جمع نیچے، سُہ کَتھ چھُ برابر؟ سیدھے پلس سادے، اَتھ کیٛاہ لفظ بَنہِ پَتہٕ؟ نیلے جمع پیلے، یہِ کَتھ گوٚو برابر؟ پَتہٕ چھُ اَتھ جواب بۄنہٕ کَنہِ، آگے جمع پیچھے، سُہ گوٚو برابر آگے پیچھے۔ اوپر جمع نیچے، سُہ گوٚو برابر اوپر نیچے۔ سیدھے جمع سادے گوٚو سیدھے سادے۔ نیلے جمع پیلے گوٚو برابر نیلے پیلے۔ اور تُہۍ کٔڑِو پَنٕنۍ کاپی، آسیو تۄہہِ برٛونٛہہ کَنہِ، سُہ کٔرِو، تَتھ پٮ۪ٹھ کٔرِو یہِ درٕج، یہِ سوال، پَتہٕ کٔرِو یاد اَمِچ مشق تہِ۔ أزیُک سبق گوٚو یُتُے۔ شُکریہ۔